مےٚ وَن تہٕ مرنُک خیال چھُے نہ ہنا تہِ سرنُک خیال چھُے نہ تہٕ پورنٕے پٮ۪ٹھ ژےٚ پور کھٲرِتھ ژےٚ قبرِ وسنُک خیال چھُے نہ ووٚنُتھ نہ کالو بلاے ژےٚ تَمہِ دۄہ وفا تہِ کرنُک خیال چھُے نہ ژٕ برٛینٛڈ برٛینٛڈَے کران روٗدُکھ کفن تہِ ولنُک خیال چھُے نہ ژٕ ژونٛگ اوسُکھ عوام کوچُک مگر ژےٚ دزنُک خیال چھُے نہ کِتاب عملٕچ حوالہٕ کرنَے دٔچھِنۍ ژٕ رٹنُک خیال چھُے نہ مہ پھیر